ٹاس دیُت، دیُت اَکہِ اَتھِ۔ تا بانٛگ پٔر خیرا، مےٚ باسان، بہٕ نیرے نٮ۪مازِ۔ وۄتھ، وۄتھ، پَر نٮ۪ماز۔ مےٚ لَگہِ گیمہِ 2 لَچھ، بہٕ نہ پَرے نہٕ۔ تہٕ کیٛاہ 2 لَچھ چھِ تۄہہِ نٮ۪ماز ترٛایہِ کھٔژ 2 لَچھو موٗجوٗب؟ اَتھ ژےٚ لٲگِتھ گیمہِ تہٕ۔ مےٚ لَگہِ یہِ 2 لَچھ گیمہِ۔ پاز۔ نیر پَر۔ بہٕ نیرے۔ نیر پَر ژٕ، بہٕ گِنٛدے۔ گوٚبرو، کوٚت درٛاوُکھ ژٕ؟ بہٕ گژھٕ نٮ۪ماز پَرنہِ۔ وُنہِ چھِ گوٚبرو 10 مِنَٹ نٮ۪مازِ۔ مےٚ دوٚپ بہٕ نیرٕ، بانٛگ پَرِ تہٕ مےٚ دوٚپ بہٕ نیرٕ۔ وَلہٕ لَکہِ، مےٚ اوٚنوٕ تۄہہِ خٲطرٕ چیٖز گۄڈٕ، گۄڈٕ یہِ یوٗرۍ۔ دۄنوَے بارٕنۍ، ؤلِو لَگاوو نوٚو زوٗ پَنُن۔ مولا، ژےٚ ووٚنُتھ کیٛاہ تام میونُے چیٖز، وَلہٕ دِیِو، مےٚ گوٚو نٮ۪مازِ ژیر۔ ٹھٔہر لَگہِ یوٗرۍ۔ رٔٹِو وۄنۍ نوٚو زوٗ پَنُن، یہِ اوٚنوٕ مےٚ أکِس جایہِ ژوٗرِ ہَو۔ اورٕ نہٕ وُنہِ زوٚن نیٚبرٕ، تَتھ جایہِ کھیٚزیو ییٚتھ نہٕ کٕہٕنۍ وٕچھوٕ لَگیو بَلاے، ٹھیٖک چھو؟ ٹھیٖک۔ رَٹھ لَگیو بَلاے۔ رَٹھ آمہِ صٲبو۔ رَٹھ یہِ آمہِ صٲبو ژٕ۔ نیٖرِو لَگیو بَلاے، کھیٚیِو لَگیو بَلاے۔ وَتھ، أسۍ کھٮ۪مو ہُہ۔ مےٚ کیٛاہ بہٕ کھٮ۪مَس؟ کیٛاہ کھٮ۪مہٕ؟ مٲلۍ چھُ اوٚنمُت ژوٗرِ۔ کھٮ۪مہٕ ہا ییٚتٮ۪ن، ییٚتٮ۪ن چھُنہٕ کٕہٕنۍ، مگر ہیٚرِم اللہ تعالیٰ چھُم وٕچھان۔ نہ، کھٮ۪مہٕ ہا بہٕ یہِ تہٕ مگر کیٛاہ گۄناہ چھُ کٲنٛسہِ ہُنٛد حق کھیوٚن۔ اللہ تعالیٰ ہَس کُس دِمہٕ تَتہِ روزِ محشرَس منٛز جواب؟ بہٕ دِمہٕ یہِ مٲلِس واپَس، یہِ گوٚو گۄناہ۔ مول! اَوا سَر، یِم نیٚچوۍ زٕ کوٚت گٔے؟ ہاے خۄدایا۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبرِو، آوکھو؟ مولا، مےٚ نہ ہیوٚکُے نہٕ یہِ چیٖز کھٮ۪تھ کینٛہہ۔ کیٛازِ؟ مےٚ کَرے واریاہ کوٗشِش، یِمَن ترٛڑٮ۪ن منٛز اَژیوس بہٕ۔ مگر واریاہَن جایَن یُتھُے مےٚ کھیوٚن لوٚگ، اللہ تعالیٰ ہَس کُن پیٚیَم نظر، مےٚ دوٚپ، ییٚتٮ۪ن زَن چھُم نہٕ سُہ وٕچھان، کٕہٕنۍ زَن چھُنہٕ وٕچھان، مگر تَتہِ چھُم اللہ تعالیٰ پٮ۪ٹھ۔ اَوَے مےٚ نہ ہیوٚکُے نہٕ یہِ کھٮ۪تھ۔ تَتہِ کُس جواب دِمہٕ ہَس؟ ییٚتہِ کھٮ۪مہٕ ہا بہٕ کٲنٛسہِ ہُنٛد حق، مگر تَتہِ اوسُم تٔمِس جواب دیُن، مےٚ نہ ہیوٚکُے نہٕ یہِ کھٮ۪تھ۔ یہِ واتناو ژٕ یہِ امانت تٔمِس واپس، بہٕ ہٮ۪کَے نہٕ یِژھ غلطی کٔرِتھ کینٛہہ۔ ہے، عامر صٲب کوٚت گوٚو؟ عامر صٲب تَلہ۔ بہٕ کَرٕ سوال۔ عامر! وَلہ۔ مول، ٹھیٖک چھُو؟ ٹھیٖک چھُکھو لَگیو بَلاے؟ ٹھیٖک۔ کھیوٚتھو لَگیو بَلاے؟ مےٚ تام بَتہٕ بانہٕ ژور کھیٚیہِ، بیٚیہِ چایہِ کپ پانٛژھ کھیٚیہِ۔ افسوٗس، ہاے افسوٗس، ہاے افسوٗس۔ گوٚبرٕ، اگر مول آسہِ خراب، نیٚچوِس پَزِ کَرٕنۍ تٔمِس نصیحت۔ مولہٕ، ژٕ چھُکھ غلط، یہِ کٲم مہٕ کر کینٛہہ، اَمہِ سۭتۍ پَکو نہٕ أسۍ برٛونٛٹھ کِہیٖنۍ۔ یہِ ٲس تۄہہِ خٲطرٕ اَکھ مسیج اَکھ۔ مسیج ٲس یِتھ کٔنۍ، اگر کُنہِ تہِ جایہِ تُہۍ بارٕنۍ زٕ کانٛہہ تہِ غلطی کٔرِو، اِنسان گژھِ یاد تھاوُن، اگر نہٕ مےٚ یَتھ کٕہٕنۍ تہِ وٕچھِ وٕچھان، تُہۍ ؤنِو، اَسہِ چھُنہٕ وٕچھان کٕہٕنۍ، مگر یہِ گوٚبرِ سٕنٛدۍ پٲٹھۍ، ییٚمہِ سٕنٛز کَتھ چھِ برابر۔ أمۍ ووٚن، اللہ تعالیٰ چھُ وٕچھان۔ یہِ تُہۍ ؤنِو، کٕہٕنۍ تہِ چھُنہٕ وٕچھان، سارنٕے ویٖوٲرزَن چھُس بہٕ وَنان، یِم تہِ وٕچھان وٲلۍ چھِ، اگر کانٛہہ تہِ کُنہِ جایہِ غلطی کٔرِو، یاد تھٲیزیو، رۄب چھُ وٕچھان پٮ۪ٹھۍ کِنۍ۔ اَمہِ پَتہٕ وَنہِ عمران صٲب پانَے، عمران صٲب۔ یہِ ٲس، مطلب، سانہِ ویٖڈیوٕچ اَکھ سٹارٹِنٛگ۔ آز کوٚر مےٚ گۄڈٕنِچ لَٹہِ تۄہہِ سۭتۍ یہِ ویٖڈیو سٹارٹ۔ اِنشاءاللہ ییٚمہِ اُکُن تہِ یِن تۄہہِ سۭتۍ سٲری ویٖڈیو وۄنۍ۔ یہِ ٲس شارٹ مسیج، بہٕ چھُس ویٖوٲرزَن وَنان یُتُے یوت کہِ یہِ ٲس سانہِ خٲطرٕ شارٹ مسیج۔ آز ٲسِو تُہۍ یہِ تہِ وٕچھان، بہٕ دِمہٕ ایگزامپل اَکھ۔ اگر کٲنٛسہِ نفرَس 52 مارکس چھِ آسان، مطلب، سُہ چھُ آسان غریٖب سُنٛد لٔڑکہٕ، ٹھیٖک چھا؟ پَتہٕ چھُ آسان تٔمِس 52 مارکس، پَتہٕ چھُ آسان أمیٖر سُنٛد، تٔمِس چھِ آسان 50۔ سُہ چھُ 1 لَچھ رۄپیہِ سۭتۍ أکِس غریٖب سُنٛد کیریَر ژھٕنان ختم کٔرِتھ، تباہ ژھٕنان کٔرِتھ۔ وَننُک مسلہٕ چھُ مےٚ یِہوٚے کہِ خۄداے سُنٛد خوف تھٲیِو، بیٚیہِ تھٲیِہُن خۄدا صٲب یاد۔ اگر أسۍ کانٛہہ کٲم چھِ کران، اَسہِ چھُ باسان، وَلہٕ بوٚر وۄنۍ رۄپیہِ لَچھ، میون نیٚچوٗ گوٚو۔ مگر یہِ تٔمِس غریٖبَس آسہِ نا تَمہِ وِزِ دِلَس پٮ۪ٹھ، سُہ روزِ وُمرِ تٔمۍ سٕنٛدِ خٲطرٕ عذاب، تٔمِس أمیٖر سٕنٛدِ خٲطرٕ۔ شارٹ مسیج چھِ سانہِ خٲطرٕ یِہوٚے کہِ کانٛہہ تہِ کٲم اگر کٔرِو، چاہے تُہۍ سُہ ٲسۍتَن خراب کھۄتہٕ خراب یا اَصٕل، اَصلِس منٛز تہِ گژھِ اللہ تعالیٰ تھاوُن یاد تہٕ خرابَس منٛز تہِ۔ بس باقٕے یِن أزکہِ بعد سٲری ویٖڈیو۔ چینل کٔرۍزیو سبسکرایب، باقٕے آسن وۄنۍ لگاتار ویٖڈیو یِوان أہنٛدِ چینلہِ پٮ۪ٹھ میٲنۍ۔ Thank you.